أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله. والمرسلين سيدنا نبينا وشفيع ذنوبنا وطبيب نفوسنا. الطاهرين المعصومين المكرمين الميامين المظلومين، ولعنة الدائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكر فضائلهم ومنكر ولايتهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم، وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. إنما أنت منذر ولكل قوم هاد. صلوات بر محمد وآل محمد. اللہ تعالیٰ تھٲیِن سٲنۍ یہِ عزادٲری، سون یہِ سَمُن، سٲنۍ یہِ عبادت قبوٗل۔ دُنیاہَس تہٕ ٲخرتَس منٛز دِیِن اَمیُک بہتریٖن جزا۔ اَمے عزادٲری ہٕنٛد برکت کٔرتن سٲنۍ تمام دینی تہٕ دُنیٲوی مُشکِلات آسان۔ حضرت زہرا سلام اللہ علیہا روٗزِن سٲنِس اَتھ عملس رٲضی تہٕ خۄشنوٗد۔ حضرت امام زمان عجل اللہ فرجہ الشریف روٗزِن اَمہِ عزادٲری نِش، سانہِ اَمہِ عملہٕ نِش رٲضی تہٕ خۄشنوٗد۔ بیمارن دِیِن شفا، خصوٗصاً موردِ نظر بیمارن دِیِن شفا۔ یِمن گامن منٛز بیمار چھِ، التماسِ دعا چھُ کوٚرمُت، یتھ مجلس منٛز کانٛہہ بیمار آسہِ، بیمار دار آسہِ، اللہ تعالیٰ کٔرِن تمامن شفائے کامل و عاجل عطا۔ بے روزگار جوانن کٔرِن روزگار باعزت عطا۔ بے اولادن کٔرِن اولاد صالح عطا۔ حضرت امام زمانہ عجل تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ اَسہِ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ محشوٗر۔ ہدیہ حضرت زہرا سلام اللہ علیہا اکھ صلوات۔ سورہ مبارکہ رعدٕچ 13ہِم سورہ چھُ قرآنِ مجیدُک، 87ہِم آیت پٔر مےٚ۔ اللہ تعالیٰ رسول خدا صلی اللہ علیہ وآلہ وسلمس مخاطب گٔژھِتھ ارشاد فرماوان، اے پیغمبر، انما انت منذر، فقط بے شک چھُکھ ژٕ کھوژناون وول تہٕ پیغمبر۔ ژٕ چھُکھ منذر، ژٕ چھُکھ پیغمبر، ژٕ چھُکھ رسول۔ ولکل قوم ہاد۔ اللہ تعالیٰ ہن چھُ ہر قومس خٲطرٕ کانٛہہ نتہٕ کانٛہہ ہادی تہٕ رہنما سوٗزمُت۔ ژٕ چھُکھ رسول، مگر اللہ تعالیٰ ہن چھُ ہر قومس خٲطرٕ کانٛہہ ہادی، کانٛہہ رہنما، کانٛہہ وتھ ہاون وول سوٗزمُت۔ یعنی اللہ تعالیٰ ہن چھُ تمام بندن ہٕنٛدِ رہنمٲیی ہُنٛد انتظام تہٕ انصرام کوٚرمُت۔ مگر اتھ چھُ شرط، اللہ تعالیٰ ہن چھُ سانہِ ہدایتُک انتظام کوٚرمُت، شرط چھس قبولیت، أسۍ تہِ گژھو قبول کرٕنۍ۔ أسۍ تہِ گژھو تِمن بعنوانِ ہادی تہٕ رہنما قبوٗل کرٕنۍ، تیٚلہِ ہٮ۪کن تِم اسہِ ہدایت کٔرِتھ۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن چھُ ووٚنمُت، "انا ہدیناہ السبیل"، اسہِ ہسا چھُ تۄہہِ وتہِ ہٕنٛز ہدایت کٔرمٕژ۔ وتہِ ہٕنٛز ہدایت کرٕنۍ چھِ سٲنۍ کٲم، تۄہہِ وتھ ہاوٕنۍ چھِ سٲنۍ کٲم۔ "اما شاکرا و اما کفورا"، یا کٔرِو تُہۍ شُکر یا کٔرِو تُہۍ کُفر، یا رٔٹِو تُہۍ سٲنۍ ہدایت تہٕ یِہوٚے گوٚو شُکرانہٕ، یا کٔرِو کُفر، سٲنۍ ہدایت کٔرِو رد۔ بس بوٚڑ شرط چھُ یِہوٚے قبوٗلیت۔ أسۍ چھا تیار یِمن بعنوانِ رہنما، یِمن بعنوانِ ہادی قبوٗل کرنہٕ خٲطرٕ کِنہٕ نہ؟ اللہ تعالیٰ ہن سوٗزۍ امے ہدایت خٲطرٕ 124,000 انبیاء، اولیاء، اصفیاء، ائمہ، یِم سٲری سوٗزِن۔ یِہٕنٛز سیٖرت، یِہٕنٛز تعلیٖمات چھِ سانہِ خٲطرٕ اکھ راہ، سانہِ خٲطرٕ سۄ عمل یۄس عمل اسہِ برونٛہہ کُن پکناوُن چھُ۔ سارنٕے یِمن اولیاءن ہٕنٛز، خصوٗصاً اسہِ مُسلمانن یِوان وننہٕ، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"۔ تُہنٛدِ خٲطرٕ چھِ رسول خدا صلی اللہ علیہ وآلہ وسلم اکھ اسوہ حسنہ، بہتریٖن ماڈل، بہتریٖن نموٗنہٕ چھُ اللہ تعالیٰ ہن سوٗزمُت تُہنٛدِ خٲطرٕ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ مگر سوال چھُ، کیٛاہ بشریت کہِ ہدایت خٲطرٕ چھا کٲفی؟ اکھ صلوات پٔرِو محمد علی۔ مےٚ باسان تۄہہِ سارنٕے تام چھِ میٲنۍ آواز واتان، چھےٚ نا؟ اس لیے پرواے چھُنہٕ کینٛہہ۔ اللہ تعالیٰ ہن سوٗزۍ یِم نموٗنہٕ اَسہِ برونٛہہ کنہِ۔ مگر سوال چھُ، آیا بشریت خٲطرٕ چھا کٲفی؟ اگرے یِم مستورات کرن نا ژھۄپہٕ، تیٚلہِ ما واتہِ سارنٕے آواز؟ مولوی صٲبنہِ صحت سلامتی خٲطرٕ بارگاہ حضرت زہرا بلند تر صلوات۔ اسہِ چھُ اکھ بوٚڑ بارٕ عٲلِم گُزریومُت، بوٚڑ بارٕ مُجتہد، ییٚمۍ واریاہ کِتابہٕ چھِ لیٚچھمَژٕ۔ أمِس چھُ ناو سید مرتضیٰ علم الہدیٰ۔ ییٚمۍ نہج البلاغہ جمع چھِ کٔرمٕژ، أمِس چھُ ناو سید رضی۔ أمۍ سٕے سید رضی سُنٛد بوے، بوٚڑ بوے اوس سید مرتضیٰ۔ سید مرتضیٰ ہس تہِ آو یِہوٚے سوال کرنہٕ، آیا بشریت کہِ ہدایت خٲطرٕ چھا پیغمبر، انبیاء، اوصیاء، اولیاء تہٕ ائمہ معصومین کٲفی؟ اور یہِ جواب دِوان، دپان، دۄن چیٖزن منٛز نسا چھِنہٕ یِم أکِس عام اِنسان سٕنٛدِ خٲطرٕ نموٗنہ عمل کینٛہہ، دۄن چیٖزن خٲطرٕ۔ اکھ گوٚو حجٕکۍ مسٲیِل، بیٚیہِ گٔے زنٮ۪ن ہٕنٛدۍ تِم خاص احکامات، تِم خاص احکام یِم نہ زنِکۍ چھِ آسان، خوٗن چھُ یِوان زنہِ، باقی احکامات چھِ آسان۔ امہِ خٲطرٕ نسا ہٮ۪کن نہٕ یِم بشریت خٲطرٕ ہدایت کٔرِتھ کینٛہہ۔ تِکیازِ یِم سٲری نبی، یِم سٲری امام، یِم سٲری نبی تہٕ امام چھِ مرد۔ یِم مرد ہٮ۪کن نہٕ زنٮ۪ن خٲطرٕ ہدایتُک سامان بٔنِتھ کینٛہہ۔ مرد ہیٚکہِ نہٕ زنہِ خٲطرٕ ہدایتُک سامان بٔنِتھ کینٛہہ۔ اکھ صلوات پٔرِو۔ دپان حجٕکۍ مسٲیِل گژھن نہٕ تیٖتِس کالس حل، اگرے تُہۍ خبر کۭژاہ توضیح المسٲیِل تہِ پٔرِو نا، اتہِ چھُنہٕ فکری تران کینٛہہ۔ ییٖتِس کالس نہٕ تُہۍ پانے وٕچھِو پریکٹیکلی حجٕکۍ مسٲیِل پانے۔ کِتاب پرنہٕ سۭتۍ چھِنہٕ حجٕکۍ مسٲیِل حل گژھان کینٛہہ۔ توے یِمن حجس آسہِ گژھُن، تِہنٛدِ خٲطرٕ چھِ کلاس تھاوان، تِمن چھِ اکہِ قٕسمُک ییٚتی حج کرناوان۔ اصلی حج چھِکھ نہٕ کرناوان، مگر حجٕکۍ احکامات چھِکھ ییٚتی ہاوان، پریکٹیکل چھِکھ کرناوان۔ یا تتہِ چھُ یِتھ پٲٹھۍ طواف کرُن، تتہِ چھُ یِتھ پٲٹھۍ سعی کرٕنۍ، تتہِ چھُ یِتھ پٲٹھۍ ییٚمہِ ساتن یہِ کٲم کرٕنۍ۔ دوٚیِم چیٖز، یُس نہٕ نبی تہٕ امام ہٮ۪کن ماڈل بٔنِتھ، اسوہ بٔنِتھ، سُہ گوٚو زنٮ۪ن ہٕنٛدۍ مسٲیِل۔ زنٮ۪ن چھِ خاص مسٲیِل، یِمن مسٲیِلن متعلق ہیٚکہِ نہٕ مرد نبی ماڈل بٔنِتھ کینٛہہ۔ مرد ہیٚکہِ نہٕ زنہِ خٲطرٕ ماڈل بٔنِتھ اتٮ۪تھ کینٛہہ۔ تِکیازِ زنٮ۪ن خٲطرٕ چھِ کینٛہہ خاص مسٲیِل تہٕ کینٛہہ خاص احکامات۔ تہٕ یِم زنہِ چھِ دُنیہٕچ نصف آبادی۔ نصف آبادی کمن ہٕنٛز چھِ؟ زنٮ۪ن ہٕنٛز۔ صنفِ نازک چھِ، یِہٕنٛز آبٲدی چھِ نصف۔ رسول صلی اللہ علیہ وآلہ وسلم ہیٚکہِ ماڈل ٲسِتھ، الگو ٲسِتھ، سرمشق ٲسِتھ، بعنوانِ لیڈر، بعنوانِ سیاست دان، بعنوانِ کمانڈر، بعنوانِ مول، بعنوانِ داعی، بعنوانِ مبلغ، ہر سُہ ماڈل ٲسِتھ۔ مگر زنٮ۪ن خٲطرٕ ہیٚکہِ نہٕ کینٛہہ، زنٮ۪ن ہٕنٛدٮ۪ن مسٲیلن منٛز ہیٚکہِ نہٕ سُہ تِمن اسوہ حسنہ بٔنِتھ کینٛہہ۔ توے اللہ تعالیٰ ونان، "ولکل قوم ہاد"، ہر قومس خٲطرٕ سوٗز نصف، چھا کِنہٕ نہ؟ زنہِ چھِ کُلہِ آبٲدی ہٕنٛز نصف۔ آیا یِم نصف آبٲدی ترٛٲوا اللہ تعالیٰ ہن نمونہ عمل وغٲر، اسوہ حسنہ وغٲر ترٛٲوۍ نا؟ یِمن چھُنہ کانٛہہ ہیٚچھناون وول اللہ تعالیٰ ہن سوٗزمُت؟ تِکیٛازِ نبیَن منٛز ما چھِ کانٛہہ زٔنۍ؟ امامن منٛز تہِ چھنہٕ کانٛہہ زٔنۍ کینٛہہ۔ زٔنۍ ہیٚکہِ نہٕ امام تہٕ نبی بٔنِتھ کینٛہہ۔ اس لیے "ولکل قوم ہاد"، وقتہٕ وقتہٕ سوٗزۍ اللہ تعالیٰ ہن کینٛہہ زنہِ پاک، طاہر، منزہ، علم تھاون وٲلۍ، ہدایتُک منصب تھاون وٲلۍ، حکمتٕچ تہٕ مصلحتٕچ تعلیٖم دِنہٕ واجنہِ کینٛہہ زنانہٕ سوزن وقتہٕ وقتہٕ ہر دورس منٛز۔ چاہے حوا سوٗزُن، حضرت سارہ سوٗزُن، حضرت ہاجرہ سوٗزُن، حضرت آسیہ بنت مزاحم سوٗزُن، مادر موسیٰ سوٗزُن، خواہر موسیٰ کلثوم سوٗزُن، مریم سوٗزُن، حضرت خدیجہ سوٗزُن، فاطمہ زہرا سلام اللہ علیہا سوٗزُن یا جناب زینب سلام اللہ علیہا سوٗزُن۔ سوٗزمُت۔ اللہ تعالیٰ دپان، پگاہ دِمو نہٕ أسۍ کٲنٛسہِ موقعہٕ، سُہ کرِ اتمامِ حجت، سُہ دپہِ، پروردگارا، بہٕ اوسُس یا بہٕ ٲسٕس، مگر مےٚ اوسُے نہٕ کانٛہہ ہدایت کرن وول کینٛہہ۔ اللہ تعالیٰ دپان، اسہِ سوٗزۍ سارنٕے خٲطرٕ، اتمامِ حجت کٔر اسہِ سارنٕے، چاہے زٔنۍ آسن یا چاہے مرد آسن، تمامن کٔر اسہِ اتمامِ حجت۔ لئلا یکون علی الناس حجۃ علی اللہ بعد الرسل، تاکہ لُکن پٮ۪ٹھ روزِ نہٕ کانٛہہ حجت، تِم کیٛاہ کرن پگاہ اللہ تعالیٰ ہس برونٛہہ کنہِ دعویٰ، پروردگارا، أسۍ ٲسی، مگر اسہِ اوسُے نہٕ ہدایت کرن وول کٕہٕنۍ۔ کانٛہہ زٔنۍ ہیٚکہِ نہٕ یہِ ؤنِتھ پگاہ قیامتُک، پروردگارا، ژےٚ ٲسِتھ نبی سوٗزمٕتۍ سٲری مرد، میانہِ خٲطرٕ کیٛاہ اوسُتھ سوٗزمُت؟ أمۍ سٕنٛدِ خٲطرٕ تہِ اللہ تعالیٰ ہن کانٛہہ نتہٕ کانٛہہ ماڈل سوٗزمُت۔ گۄڈٕنیتھٕے کۄس سوٗزُن؟ وُنہِ اوس انسانیتٕے شروٗعات گژھنٕے، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن اعلان کوٚر، انی جاعل فی الارض خلیفہ، زٔمیٖنَس پٮ۪ٹھ خلیفہٕ بناو۔ یہِ خلیفہٕ سوٗزُن، حضرت آدم علیہ السلام سوٗزُن، مگر کُنُے زوٚنُے سوٗز نا۔ أمِس سۭتۍ سوزُن کۄس؟ حضرت حوا۔ حضرت حوا تہِ سوٗزُن أمِس سۭتۍ۔ یہِ چھِ انسٲنی، حوا چھِ زنٮ۪ن خٲطرٕ۔ اللہ تعالیٰ ارشاد فرماوان حضرت حواس متعلق، خلقکم من نفس واحدہ، اسہِ بنٲیِو تُہۍ اکہِ نفسِ واحدہ سۭتۍ۔ وخلق منها زوجها، تٔمۍ سٕنٛز زوجہ یۄس ٲس، تٔمۍ سُنٛد یُس یہِ زوج اوس، تٔمۍ سُنٛد یُس یہِ پیر اوس، جُفت یُس اوس حضرت آدمہٕ سُنٛد، یہِ بنٲو اَسہِ اَمے منٛز۔ خلق منها زوجها، ییٚمہِ میٚژِ سۭتۍ حضرت آدم آو بناونہٕ، تَمے میٚژِ سۭتۍ آیہِ حضرت حوا تہِ بناونہٕ۔ خلق منها زوجها، زوجہ بنٲو اَسہِ تٔمۍ سٕنٛز تَمے میٚژِ سۭتۍ۔ یہِ عقیٖدٕ چھُنہٕ اسلامُک عقیٖدٕ کینٛہہ، یہِ چھُنہٕ قرآنُک عقیٖدٕ کینٛہہ، یہِ چھُ عیٖسٲییتُک عقیٖدٕ۔ وۄنۍ چھُ اَسہِ منٛز تہِ توٚرمُت، أسۍ تہِ چھِ یِہوٚے وَنان، چھِنہ وَنان؟ وۄنۍ وٕچھو قرآن کیٛاہ وَنان۔ قرآن وَنان، وَقُلْنَا يَا آدَمُ اسْكُنْ أَنْتَ وَزَوْجُكَ الْجَنَّةَ۔ اَسہِ ووٚن، اے آدم، ژٕ تہٕ چٲنۍ گَرٕ واجِنۍ۔ گوٚو دۄنوٕنی آو حُکُم کیٛاہ؟ تۄہہِ چھُو روزُن کَتہِ؟ جنتس۔ وَكُلَا مِنْهَا رَغَدًا حَيْثُ شِئْتُمَا، یہِ خۄش کٔرِو تہِ کھیٚیِو اَتھ جنتس منٛز، یہِ خۄش کٔرِو تہِ کھیٚیزیو۔ مگر سۭتی اکھ وننہٕ، وَلَا تَقْرَبَا، برونٛہہ کَنٮ۪تھ کینٛہہ، یَتھ کُلِس برونٛہہ کَنہِ گٔژھۍزیو نہٕ دۄنوَے کینٛہہ، اَمہِ کُلہِ منٛز کھیٚیزیو نہٕ کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ دۄنوٕنی آو وننہٕ، وَلَا تَقْرَبَا هَٰذِهِ الشَّجَرَةَ فَتَكُونَا مِنَ الظَّالِمِينَ، تیٚلہِ ہا بٔنِو ظالمیٖنن منٛز۔ مگر پتہٕ اللہ تعالیٰ ونان، فَأَزَلَّهُمَا الشَّيْطَانُ عَنْهَا، شیطانن کٔرۍ گمراہ۔ کُس کوٚرُن گمراہ؟ حضرت حواس؟ نہ، دپان فَأَزَلَّهُمَا، دۄنوَے کٔرِن گمراہ، دۄنوٕنی کوٚرُن وسوس، نہ کہِ فقط حضرت حواس کوٚرُن وسوس۔ شیطانن ڈٲلۍ دۄنوَے، فَأَزَلَّهُمَا، دۄنوَے ڈٲلِن اَمہِ حُکمہٕ نِش یُس حُکم اللہ تعالیٰ ہن اوس کوٚرمُت۔ فَأَخْرَجَهُمَا مِمَّا كَانَا فِيهِ، یِم کٔڑِن دۄنوَے۔ یہِ چھُنہٕ وَنان حضرت حوان کَڑنوو حضرت آدم، بلکہِ دَپان شیطانن کَڑنٲے دۄنوَے۔ یوٗتاہ قصوٗروار حضرت آدم اوس، تیوٗتاہ قصوٗروار ٲس حضرت حوا تہِ۔ اوس توبہٕ کرُن۔ اگرے جنتہٕ منٛزٕ کٔڑِکھ، بعنوانِ سزا آدمٕے یوت کٔڑکھا کِنہٕ حوٲیی یٲژ کٔڑِکھ؟ دۄنوَے کٔڑِکھ۔ دوٚیِم ٲس حضرت ہاجرہ۔ حضرت سارہ زاو حضرت اسحاق، حضرت ہاجرہ زاو حضرت اسماعیل۔ یہِ حضرت سارہ ٲس سۄ، ییٚمِس سۭتۍ ملک تہٕ فرشتہٕ جبرائیل چھِ کتھ کران۔ أمِس اوس تیوٗتاہ تھوٚد مقام۔ وَبَشَّرُوهُ بِغُلَامٍ حَلِيمٍ۔ اللہ تعالیٰ سورہ ذاریاتس منٛز ونان، اللہ تعالیٰ ہن دِژ بشارت یِمن، دوٚپنکھ، تۄہہِ سوزو أسۍ اکھ نیٚچوٗ، تِکیازِ حضرت ابراہیم اوس بُڈیومُت، حضرت سارہ ٲس ہانٹھ بنیمٕژ، یِمن اوس نہٕ وُنہِ بچہٕ زامُت۔ وۄنۍ ییٚمہِ ساتن حضرت جبرائیل ووت، حضرت جبرائیلن دِژنکھ بشارت۔ حضرت جبرائیل چھُ مُخٲطِب گژھان کٔمِس؟ حضرت سارہس۔ اے سارہ، اللہ تعالیٰ چھُے بشارت دِوان أکِس فرزند حلیم سٕنٛز، ییٚمِس ناو آسہِ اسحاق۔ فأقبلت امرأته في صرة فصكت وجهها۔ حضرت سارہ ٲس ہانٹ، أمۍ کوٚر تعجب۔ دوٚپنَس، کِتھ پٲٹھۍ ہیٚکہِ؟ تعجب سۭتۍ ترٛوو أمۍ پانَس کیٛاہ؟ فصكت وجهها، أمۍ ترٛوو پننِس بُتھِس ژٔنٛڈ۔ یِتھ پٲٹھۍ نا تُہۍ ژٔنٛڈ چھِو ترٛاوان، بُتھِ بُتھِ چھِو نا دِوان؟ اَسہِ چھِ یِوان وَننہٕ، ہے، بُتھِ بُتھِ دِنۍ ہسا چھِ کیٛاہ؟ غلط۔ بُتھِ بُتھِ دِنۍ چھُ بدعت۔ بُتھِ بُتھِ دِنۍ چھُ بدعت۔ یِمن ٲسۍ یِہوٚے سورہ ذاریاتٕچ یِہوٚے آیت، یۄس آیت نمبر 29، 30 چھِ، یِہوٚے چھِ أسۍ ہاوان یِمن۔ دَپان چھِکھ، اگرے بُتھِ بُتھِ دِنۍ بدعت آسہِ ہا، ییٚمہِ ساتَن حضرت ساران حضرت جبریٖلس برونٛہہ کنٮ۪تھ بُتھِ بُتھِ دِتہِ، پانس بُتھِس ٹاس ترٛووُن، تیٚلہِ گوٚژھ نا تٔمِس وَنُن، حضرت ابراہیم، ژٕ ہا چھَکھ کران بدعت، ژٕ ہا چھَکھ کران شرک، ژٕ ہا چھَکھ کران غلط۔ حضرت جبریٖل گوٚژھ نا وَنُن تٔمِس، ژٕ چھَکھ کران غلط؟ تِمو ووٚنا تٔمِس، ژٕ چھَکھ غلط کران؟ گوٚو، یہِ بُتھِ بُتھِ دیُن، یہِ تعجب سۭتۍ، غمہٕ سۭتۍ، یہِ چھُنہٕ شرک، یہِ چھُنہٕ بدعت کینٛہہ۔ أمۍ ترٛوو پانس ژٔنٛڈ۔ دوٚپُن، ہے، مےٚ کِتھ پٲٹھۍ ہیٚکہِ زٮ۪تھ بچہِ؟ مےٚ کِتھ پٲٹھۍ ہیٚکہِ بچہِ زٮ۪تھ؟ اورٕ چھُس حضرت جبرائیل ونان، دوٚپنس، وقالوا كذلك قال ربك۔ اللہ تعالیٰ ہن چھُ یی مقرر کوٚرمُت، ژےٚ زیٚیی أتھۍ حالتس منٛز بچہِ۔ گوٚو، یہِ زٔنۍ ہیٚکہِ تیوٗتاہ تھوٚد کھٔسِتھ زِ حضرت جبریٖلس سۭتۍ ہیٚکہِ کتھ کٔرِتھ۔ حضرت جبریٖل کرِ أکِس زنہِ سۭتۍ کتھ۔ یہِ چھُ زنہِ ہُنٛد معیار۔ یہِ زٔنۍ تہِ آیہِ اَمے خٲطرٕ سوزنہٕ تاکہِ یہِ بنہِ الگوٗ تہٕ یہِ بنہِ ماڈل تمام دُنیہکٮ۪ن زنٮ۪ن خٲطرٕ۔ حضرت سارہ بنے ماڈل زنٮ۪ن ہٕنٛدِ خٲطرٕ۔ حضرت ہاجران دِتۍ تِم اعمال، یِم از اعمال اکھ حوج ییٚتہِ پٮ۪ٹھ مکہ گٔژھِتھ مکس منٛز حج کٮ۪ن دۄہن یِم اعمال انجام چھِ دِوان، تِم اعمال کٔمۍ دِتۍ انجام؟ تِم اعمال ٲسۍ حضرت ہاجران انجام دِتمٕتۍ۔ امہِ پتہٕ سوٗز ترٛیٚیِم زٔنۍ از اللہ تعالیٰ ہن۔ یہِ ترٛیٚیِم زٔنۍ کۄس ٲس؟ یہِ ٲس آسیہ بنت مزاحم۔ آسیہ مزاحم سٕنٛز کوٗر۔ یہِ مزاحم سٕنٛز کوٗر ٲس گرٕ واجِنۍ کٔمۍ سٕنٛز؟ فرعون سٕنٛز۔ فرعون سٕنٛز آشِنۍ، مزاحم سٕنٛز کوٗر۔ حضرت آسیہ، حضرت آسیہ۔ یہِ آسیہ تہِ حضرت موسیٰ سٕنٛدِس زمانس منٛز۔ یہِ تہِ بنے اکھ تِژھ تھٔز زٔنۍ، یۄس یہِ ونان چھِ، ییٚمہِ ساتہٕ ایمان اوسُن اوٚنمُت حضرت موسیٰ ہس پٮ۪ٹھ، مگر پنُن ایمان اوسُن چھُپومُت، یہِ ایمان اوسُن نہٕ ظٲہِر کوٚرمُت کینٛہہ۔ پتہٕ ییٚمہِ ساتہٕ أمۍ سُنٛد ایمان واضح گوٚو، فرعونس توٚر فِکرِ، یہِ چھُ مومن، دپان دۄنوٕنی اتھن آیس کِلۍ ٹھُکنہٕ، سیٖنس پٮ۪ٹھ آیس بٔڑ بارٕ چٹان تھاونہٕ، اکھ بٔڑ بارٕ کٔنۍ آیس تھاونہٕ سیٖنس پٮ۪ٹھ۔ قرآن دپان تمہِ ساتہٕ ہسا ٲس یہِ ونان، کیٛاہ ٲس ونان؟ یہِ ٲس ونان، قالت رب ابن لي عندك بيتا في الجنة۔ پروردگارا، بہٕ چھسے نہٕ کِہیٖنۍ یژھان، پروردگارا، میانہِ خٲطرٕ بناو جنتس منٛز اکھ گرٕ۔ ونجني من فرعون وعمله ونجني من القوم الظالمين۔ پروردگارا، مےٚ دِ نجات اے فرعون تہٕ فرعون سٕنٛدِ عملہِ نِش، مےٚ تہٕ ییٚمہِ قومہٕ نِش نجات۔ تُہۍ چھِو شب قدر اللهم إني أسألك بحق هذا وبحق من أنزلته به وبحق كل مؤمن مدحته فيه۔ پروردگارا، ییٚمہِ قرآنُک قسم، پروردگارا، ییٚمِس پٮ۪ٹھ یہِ قرآن نٲزِل کوٚرُتھ، تٔمۍ سُنٛد قسم۔ اتھ قرآنس منٛز چھِ اللہ تعالیٰ ہن مدح کٔرمٕژ کٔمۍ سٕنٛز؟ حضرت آسیہ سٕنٛز۔ گوٚو، أسۍ چھِ شبِ قدرُک دۄہ قسم دِوان پروردگارس کٔمۍ سُنٛد؟ حضرت آسیہ سُنٛد۔ تِمن ہُنٛد، یِمن ہُنٛد ذِکر اَتھ قرآنس منٛز بہتر الفاظس منٛز چھُ گوٚمُت، یِمن ہٕنٛز مدح اللہ تعالیٰ ہن اَتھ قرآن مجیدس منٛز چھِ کٔرمٕژ۔ یہِ آسیہ بنت مزاحم تہِ بنے اکھ رول ماڈل تمام عالم انسانیت خٲطرٕ۔ أتھۍ سۭتۍ سۭتۍ حضرت موسیٰ سۭتۍ سۭتۍ سوٗزُکھ حضرت موسیٰ سٕنٛز موج، حضرت موسیٰ سٕنٛز بیٚنہِ، دۄنوٕنی وسہٕ وحی۔ دۄنوٕنی کٔر اللہ تعالیٰ ہن رہنمٲیی، تۄہہِ چھو یہِ کٲم کرٕنۍ۔ ییٚمہِ ساتہٕ حضرت موسیٰ سٕنٛدِ ماجہِ زاو نا حضرت موسیٰ، أمۍ چھُپو، تِکیٛازِ فرعون اوس سارنٕے ماران۔ أمِس اوس منجمو ووٚنمُت، أمِس اوس نجومیو ووٚنمُت، یُس تہِ فلٲنۍ دۄہ بچہِ زیٚیہِ، یہِ ہسا ماری ژےٚ۔ اس لیے أمۍ اوس گۄڈٕنیتھٕے ووٚنمُت، اَمہِ دۄہ یُس یُس بچہِ زیٚیہِ، سُہ ہسا ژھٕنۍزیون مٲرِتھ۔ أمۍ چھُپو۔ مگر اللہ تعالیٰ ہن سوٗز وحی أمِس، أمۍ سٕنٛزِ ماجہِ۔ قرآن مجید دپان، "وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ"، اَسہِ ہسا سوٗز موسیٰ سٕنٛزِ ماجہِ وحی۔ کیٛاہ وحی سوٗزٕس؟ وحی سوٗزٕس زِ ژےٚ چھُے دۄد دیُن أمسٕے پننِس بچس۔ "وَأَرْضِعِهِ فِي الْيَمِّ"، یہِ ترٛاوُن أکِس صندوٗقس منٛز، یہِ کرُن موجن حوالہٕ، یہِ کر دٔریاوس حوالہٕ۔ أسۍ بچاوون، أسۍ واتناونَے واپس ژےٚ دۄد چاونہٕ خٲطرٕ ژےٚ نِش۔ گوٚو اللہ تعالیٰ سپدیو مُخٲطِب جبرائیل سٕنٛدِ ذٔریعہٕ حضرت موسیٰ سٕنٛدِ ماجہِ۔ حضرت موسیٰ سٕنٛدِ بیٚنہِ کٔرٕن رہنمٲیی، ژٕ گژھ تہِ وَن تِمن، مےٚ نِش چھو اکھ داے، بہٕ چھَسو أکِس دایہِ زانان، یۄس أمِس دۄد ہیٚکہِ دِتھ۔ اننووُن حضرت موسیٰ فرعون سٕنٛدِ گرِ پٮ۪ٹھ واپس تہٕ واتنووُن کوٚت؟ پنُن گرٕ۔ أمۍ حضرت آسیَن روٚچھ حضرت موسیٰ۔ دۄد دیُتنَس مگر پننے ماجہِ۔ اللہ تعالیٰ ہن چھُ یِمن زَنٮ۪ن ہُنٛد ذِکر قرآنِ مجیدس منٛز کوٚرمُت۔ بیٛاکھ زٔنۍ ییٚمۍ سُنٛد ذِکر قرآنِ مجیدس منٛز چھُ کوٚرمُت، یہِ گٔے امرأت، اللہ تعالیٰ ونان، "ضرب الله مثلا للذين آمنوا"، یِم ایمان وٲلۍ چھِ، تِہنٛدِ خٲطرٕ چھِ اللہ تعالیٰ مثال دِوان، "امرأة فرعون"، فرعون سٕنٛز زٔنۍ۔ زَنٮ۪ن خٲطرٕ حض چھا مثال کِنہٕ ایمان والٮ۪ن خٲطرٕ چھِ مثال؟ تمام ایمان انن والٮ۪ن خٲطرٕ چھِ مثال۔ یِتھے پٲٹھۍ ونان، "وضرب الله مثلا للذين آمنوا مريم ابنة عمران"۔ دوٚیِم مثال یۄس تمام مومنن خٲطرٕ چھِ، سۄ چھِ حضرت مریم بنت عمران۔ حضرت مریم تہِ بنٲوٕکھ اکھ مثال زنٮ۪ن خٲطرٕ تہٕ مردن خٲطرٕ تہِ۔ تمامن خٲطرٕ بنے مثال حضرت مریم۔ کیازِ؟ اسہِ ہسا کوٚر أمِس "التي أحصنت فرجها"۔ یہِ بنٲو اسہِ پاک تہٕ منزہ۔ "ونفخنا فيه من روحنا"، أمۍ سٕے منٛز ترٲو اسہِ پنٕنۍ روح حضرت عیسیٰ سٕنٛدِ شکلہِ منٛز۔ حضرت عیسیٰ ہس اگرے دُنیاہس منٛز یُن چھُ، أکِس بچس اگرے دُنیاہس منٛز یُن چھُ مٲلِس وغٲر، تٔمِس خٲطرٕ گژھِ تِژھ زٔنۍ آسٕنۍ، کانٛہہ گژھِ نہٕ أمِس زنہِ پٮ۪ٹھ اوٚنٛگُج تُلُن کینٛہہ۔ اگر أزکِس زمانس منٛز کانٛہہ بچہِ پٲدٕ گژھِ نا مٲلِس وغٲر، سٲری کیٛاہ ونان ماجہِ؟ سٲری تُلان ماجہِ پٮ۪ٹھ اوٚنٛگُج۔ حضرت عیسیٰ زیٚیہِ مٲلِس وغٲر، یہِ چھُ اللہ تعالیٰ سٕنٛز مصلحت۔ مگر تمہِ خٲطرٕ گژھِ تِژھ زٔنۍ آسٕنۍ، ییٚمِس پٮ۪ٹھ نہٕ کانٛہہ اوٚنٛگُج ہیٚکہِ تُلِتھ کینٛہہ۔ امہِ خٲطرٕ چُنِکھ کۄس؟ حضرت مریم۔ حضرت مریم ٲس ییٖژاہ تھٔز زِ اللہ تعالیٰ ہن چُن یہِ حضرت عیسیٰ سٕنٛدِ خٲطرٕ۔ "كانت من القانتين"، یہِ ٲس قانتیٖنن منٛز، یہِ ٲس عبادت کرن والٮ۪ن منٛز۔ حضرت مریم سلام اللہ علیہا بنے اکھ رول ماڈل، تِکیازِ ملک ٲسۍ نٲزِل گژھان حضرت مریمس۔ حضرت زکریا اوس پرورش کران، حضرت زکریا اوس وقتُک نبی، یہِ اوس پرورش کران حضرت مریمس۔ پتہٕ ییٚمہِ ساتہٕ اژان اوس حضرت مریم سٕنٛدِس حُجرس منٛز، اتہِ اوس وٕچھان حضرت مریمس برونٛہہ کنٮ۪تھ أمۍ سٕنٛدِس جاے نمازس پٮ۪ٹھ مٮ۪وٕ۔ رٮ۪تہٕ کٲلِس منٛز وندٕکۍ مٮ۪وٕ، ونٛدس منٛز رٮ۪تہٕ کٲلِکۍ مٮ۪وٕ۔ حضرت زکریا چھُ وقتُک نبی، یہِ وقتُک نبی تہِ چھُ تعجب کران، یِم کتہِ آیہِ؟ سوال چھِ کران حضرت مریمس، "أنى لك هذا"، یِم کتہِ آیہِ مریم؟ اور چھس حضرت مریم ونان، "هو من عند الله"، یِم میوٕ چھِ آمٕتۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ، "يرزق من يشاء بغير حساب"، اللہ تعالیٰ چھُ رزق دِوان حساب کتابہٕ وغٲر۔ حضرت مریمس پٮ۪ٹھ اوس جبرائیل نٲزِل گژھان، حضرت مریمس پٮ۪ٹھ ٲسۍ ملک نٲزِل گژھان۔ قرآن مجید حضرت سورہ مریمس منٛز ونان، سورہ آل عمرانس منٛز تہِ ونان، حضرت مریمس پٮ۪ٹھ چھِ اکھ خاص سورہ تہِ، أمۍ سٕنٛدِس ناوس پٮ۪ٹھ چھِ سورہ مریم۔ آل عمرانس منٛز دپان، "وَإِذْ قَالَتِ الْمَلَائِكَةُ"، ملائکہ ٲسۍ ونان، "يَا مَرْيَمُ إِنَّ اللَّهَ اصْطَفَاكِ وَطَهَّرَكِ وَاصْطَفَاكِ عَلَى نِسَاءِ الْعَالَمِينَ"۔ اللہ تعالیٰ ہن چھُنکھ ژٕے چُنمُت حضرت عیسیٰ سٕنٛدِ خٲطرٕ، "وَاصْطَفَاكِ عَلَى نِسَاءِ الْعَالَمِينَ"۔ ژٕے چھُنکھ پاک و پٲکیٖزٕ بنٲومٕژ، ژٕے چھُنکھ تمام دُنیہکٮ۪ن زنٮ۪ن خٲطرٕ سردار بنٲومٕژ۔ تمام زنٮ۪ن ہٕنٛدِ خٲطرٕ چھِ سردار حضرت مریم۔ یہِ مریم یۄس عبادتس منٛز ییٖژاہ مصروٗف اوس آسان زِ وقتُک نبی حضرت زکریا تام اوس تعجب کران، یہِ کِژھ عبادت کرن واجِنۍ چھِ، یہِ کِژھ عبادت کرن واجِنۍ کوٗرا چھِ۔ وقتُک نبی۔ یِم چھِنہٕ فقط زننٕے یٲژ خٲطرٕ مثال یِم زنہِ کینٛہہ، بلکہِ اللہ تعالیٰ دپان، "ضرب الله مثلا للذين آمنوا"، اللہ تعالیٰ چھُ مثال دِوان تِمن خٲطرٕ یِمو ایمان اوٚن، یِم ایمان وٲلۍ مرد ٲسِن یا زنہِ ٲسِن۔ یِم زنہِ چھِ مثال دۄنوٕنی خٲطرٕ، مردن خٲطرٕ تہِ تہٕ زنہِ خٲطرٕ۔ حوا، گۄڈٕنِچی ٲس حوا، آدم سٕنٛز گرٕ واجِنۍ، ہابیل تہٕ قابیل سٕنٛز موج۔ حوا ٲس دۄنوَے شکلہٕ تھاوان۔ یہِ ٲس گرٕ واجِنۍ تہِ، ہمسر تہِ کٔمۍ سٕنٛز؟ حضرت آدمہٕ سٕنٛز۔ موج کٔمۍ سٕنٛز ٲس؟ ہابیل تہٕ قابیل سٕنٛز۔ مگر کٲنٛسہِ ہٕنٛز کوٗر ٲسا؟ کوٗر ٲس نہٕ کٲنٛسہِ ہٕنٛز۔ ما ٲس؟ گوٚو اکھ نۄقُص چھُس۔ گرٕ واجِنۍ چھِ، موج تہِ چھِ، مگر کوٗر چھَنہٕ، کوٗر چھَنہٕ کینٛہہ۔ دوٚیِم کۄس ٲس؟ حضرت آسیہ، فرعون سٕنٛز زٔنۍ، مزاحم سٕنٛز کوٗر، آسیہ بنت مزاحم۔ زٔنۍ ٲس کٔمۍ سٕنٛز؟ فرعون سٕنٛز۔ کوٗر کٔمۍ سٕنٛز ٲس؟ مزاحم سٕنٛز۔ مگر أمِس منٛز تہِ اکھ نۄقص۔ بچہٕ اوسا کانٛہہ؟ موج چھا کٲنٛسہِ ہٕنٛز؟ موج چھَنہٕ کٲنٛسہِ ہٕنٛز۔ أمِس منٛز تہِ اکھ نۄقص، یہِ چھَنہٕ موج کینٛہہ۔ ہُہ ٲس نہٕ کوٗر کینٛہہ، حضرت حوا ٲس نہٕ کوٗر کینٛہہ، حضرت آسیہ چھَنہٕ موج کینٛہہ۔ ترٛیٚیِم کۄس ٲس؟ حضرت مریم۔ مریم عمران سٕنٛز کوٗر، عیسیٰ سٕنٛز موج۔ گوٚو، یہِ چھِ کوٗر تہِ تہٕ موج تہِ، مگر گرٕ واجِنۍ کٔمۍ سٕنٛز؟ خانٛدر اوس نہٕ کوٚرمُت۔ أمِس منٛز تہِ اکھ نۄقُص، یہِ چھَنہٕ گرٕ واجِنۍ کٲنٛسہِ۔ ترٛٮ۪نوَے زَنہِ اَنہِ مےٚ تۄہہِ برونٛہہ کَنہِ۔ ترٛٮ۪نوٕنی زَنٮ۪ن منٛز درٛاو اکھ اکھ نۄقُص۔ اکھ چھَنہٕ کوٗر، بیٛاکھ چھَنہٕ گرٕ واجِنۍ، بیٛاکھ چھَنہٕ موج۔ مگر اللہ تعالیٰ ہن سوٗز ٲخری زمانس منٛز تِژھ زٔنیا، ییٚمِس منٛز یِم ترٛٮ۪نوَے خصوٗصیت چھِ۔ سۄ چھِ بہتریٖن کوٗر تہِ، بہتریٖن گرٕ واجِنۍ تہِ، بہتریٖن موج تہِ۔ فاطمہ زہرا سلام اللہ علیہا۔ کوٗر کٔمۍ سٕنٛز؟ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز، حضرت خدیجہ سلام اللہ علیہا سٕنٛز۔ گرٕ واجِنۍ کٔمۍ سٕنٛز؟ حیدر کرار امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ ییٚمہِ ساتن حضرت خدیجہ سٕنٛدِس شِکمسٕے منٛز ٲس، تمہِ ساتن ٲس یہِ کوٗر پننہِ ماجہِ تسلی دِوان، تِکیازِ عربچو زنیو اوس بایکاٹ کوٚرمُت۔ عربچو زنیو اوس دوٚپمُت، أمۍ حضرت خدیجہن کوٚر أکِس یتیٖمس سۭتۍ خانٛدر، از چھُس وۄنۍ کیٛاہ تام بچہِ زٮ۪نہٕ وول، أسۍ گژھو نہٕ أمۍ سُنٛد گرٕ۔ ساروی زنیو کوٚر بایکاٹ۔ مگر کوٗر أتھۍ بطنس منٛز، أتھۍ شِکمس منٛز پننہِ ماجہِ تسلی دِوان۔ کِژھ کوٗرا چھِ پننہِ ماجہِ ہٕنٛز۔ یہِ کوٗر ییٚمہِ سٕنٛز ولادت ییٚمہِ ساتن سپدے، اگرچہِ مکٕچ کٕہٕنۍ زنان آیہِ نہٕ، مگر اللہ تعالیٰ ہن سوٗز حوا تہِ، اللہ تعالیٰ ہن سوٗز سارا تہِ، اللہ تعالیٰ ہن سوٗز مریم تہِ، حضرت اللہ تعالیٰ ہن سوٗز کلثوم، کلثوم بیٚنہِ کٔمۍ سٕنٛز؟ حضرت موسیٰ سٕنٛز۔ یہِ چھِ موج، أمِس ماجہِ ہٕنٛدِ ولادتہٕ وِزِ اللہ تعالیٰ ہن یِم ژور زنہِ آسمانو پٮ۪ٹھٕ سوزٕ، تاکہِ فاطمہ سٕنٛز داے بٔنِتھ یِن یتھ دُنیاہس منٛز۔ یِم سارے بنایکھ داے، یہِ حوا، یہِ سارا، مریم، اُمِ کلثوم، یِم بنے سارے دایہِ تمہِ ساتن، ییٚمہِ ساتن حضرت زہرا سلام اللہ علیہا دُنیاہس منٛز یُن اوس۔ مول کُس چھُس؟ مول چھُس رحمتن للعالمین، رسول خدا صلی اللہ علیہ وآلہ وسلم۔ سُہ یُس احترام اوس کورِ یُتھ کران زِ کوٗر ییٚمہِ ساتن وتھ یِوان ٲس، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس پننہِ کورِ خٲطرٕ تھوٚد وۄتھان۔ ییٚمۍ یِژھ خدمت گُزٲری پننِس مٲلِس کٔر زِ مولُے چھُ أمِس ونان، "انت امی بعد امی"، ژٕ چھکھ میٲنۍ موج میانہِ ماجہِ پتہٕ۔ اُمِ ابیہا ووٚنہس، پننِس مٲلۍ سٕنٛز موج۔ یہِ فاطمہ زہرا پننِس مٲلِس سۭتۍ یُس قرابت تھاوان، تسکین رسول خدا صلی اللہ علیہ وآلہ وسلم، دل مبارک رسول خدا صلی اللہ علیہ وآلہ وسلم اوس سکون لبان ییٚمہِ ساتن پننہِ کورِ فاطمہ زہرا سلام اللہ علیہا اوس وٕچھان۔ ہمسر کُس اوسُس، گرٕ وول کُس اوسُس؟ حیدر کرار، فاتح خیبر، امیر المومنین علیہ الصلوۃ والسلام۔ شوہر دٲری کٔرٕن یِژھ زِ مشکل کشا سٕنٛز مشکل کشٲیی ٲس کران۔ خاندار اوسُس مشکل کشا، مگر أمۍ سٕنٛدٮ۪ن مشکلاتن ہٕنٛز حل کۄس ٲس؟ فاطمہ زہرا۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ پنج نعرے پنجتن، ایک نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ بر شان حضرت فاطمہ الزہرا سلام علیہا بلند صلوات۔ یہِ فاطمہ زہرا چھُ کفو کٔمۍ سٕنٛز؟ امیر المومنین سٕنٛز کفو۔ یہِ چھُ سۄ فاطمہ زہرا ییٚمۍ ذوالفقارس، ییٚمۍ علی سٕنٛدِ شمشیرِ زنٛگ دیُت نہٕ کھسنہٕ۔ امیر المومنین اوس نا یِوان یہِ ذوالفقار خوٗنہٕ سۭتۍ آلوٗدٕ کٔرِتھ جنگو پٮ۪ٹھٕ۔ اتھ ذوالفقار کُس اوس ہمیشہِ صاف تھاوان؟ اتھ کُس اوس ہمیشہِ چمکدار بناوان؟ فاطمہ زہرا سلام اللہ۔ موج کٔمۍ سٕنٛز؟ موج چھِ یہِ حسنینن ہٕنٛز، زینبینن ہٕنٛز، زینب تہٕ اُمِ کلثوم سٕنٛز۔ موج چھِ تِمن ہٕنٛز، یِمن یِژھ پرورش کٔرٕن، یِمن یِژھ تربیت کٔرٕن، تِم بنے جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار۔ یہِ چیٖز چھُ أمِس ٲخری زنہِ منٛز لبنہٕ یِوان۔ ہر صورت اگرے نظر ترٛاوو فاطمہ زہرا سلام اللہ علیہس کُن، اتہِ چھُ فضیلتی فضیلت، ہر طرفہٕ چھِ فضیلت۔ اللہ تعالیٰ ہس ییٚمہِ ساتن حُکُم دیُت اللہ تعالیٰ ہن موبایلُک، فمن حاجك فيه من بعد ما جاءك من العلم۔ اے رسول خدا صلی اللہ علیہ وسلم، وۄنۍ چھُے ژےٚ نِش علم آمُت، قرآن آمُت، وۄنۍ مہٕ کر یِمن سۭتۍ مُباحثہٕ کینٛہہ۔ کیٛاہ وَنُکھ؟ قل ندعو أبناءنا وأبناءكم ونساءنا ونساءكم وأنفسنا وأنفسكم ثم نبتهل فنجعل لعنة الله على الكاذبين۔ وۄنۍ یہِ سا ژٕ یِمن دپ، وۄنۍ کرو مُباہلہٕ۔ تُہۍ أنِوکھ پنٕنۍ بچہِ، أسۍ انوکھ پنٕنۍ بچہِ۔ تُہۍ أنِوکھ پنٕنۍ زُو جان، أسۍ انوکھ پنٕنۍ زُو جان۔ تُہۍ أنِوکھ پننہِ زنہِ، أسۍ انوکھ پننہِ زنہِ۔ نساءنا ونساءكم۔ نساء گوٚو واریاہ زنہِ۔ تُہۍ أنِوکھ پننہِ سارے زنہِ، أسۍ تہِ انوکھ پننہِ۔ پیغمبرن کۭژاہ زنہِ نی میدانِ مُباہلس منٛز؟ أمِس آسن واریاہ زنہِ نِمٕژ، نساءنا، واریاہ زنہِ۔ مگر پیغمبرن کٔژ نی؟ پیغمبرن نی اَکٕے، مگر سۄ نِیَن یۄس بہتریٖن موج تہِ چھِ، یۄس بہتریٖن کوٗر تہِ چھِ، یۄس بہتریٖن گرٕ واجِنۍ تہِ چھِ۔ امہِ علاوٕ چھِ خود فاطمہ زہرا سلام اللہ علیہا سۄ شخصیت، پنٕنۍ شخصیت۔ یہِ گوٚو کٲنٛسہِ ہٕنٛز کوٗر آسٕنۍ، کٲنٛسہِ ہٕنٛز گرٕ واجِنۍ آسٕنۍ، کٲنٛسہِ ہٕنٛز موج آسٕنۍ۔ تمہِ علاوٕ چھِ فاطمہ زہرا سلام اللہ علیہس اللہ تعالیٰ ہن سۄ شخصیت عطا کٔرمٕژ۔ اگر یِم رِشتن پٮ۪ٹھ نظر تہِ ترٛاوو نہٕ، فاطمہ زہرا ہیوٗ لبو نہٕ دُنیاہس منٛز أسۍ کانٛہہ۔ حضرت آیت اللہ خامنہ ای، سید علی خامنہ ای حفظہ اللہ ونان، دپان، فاطمہ زہرا سلام اللہ علیہا چھِ سۄ انسٲنی ذہن تہٕ بشری علومن خٲطرٕ چھِ فاطمہ زہرا اکھ ناشناختہٕ معمہ، یُس نہٕ وُنیُک تام حل چھُ انسانن ہیوٚکمُت کٔرِتھ کینٛہہ۔ سمجھِتھ چھُنہٕ ہیوٚکمُت انسانن وُنہِ فاطمہ زہرا سٕنٛز شخصیت کینٛہہ۔ نہ ہیٚکہِ سون ذہن وٲتِتھ تتھ شخصیتس تام۔ رسول خدا صلی اللہ علیہ وآلہ وسلم أکِس حدیثس منٛز ارشاد فرماوان، ولو كان الحسن شخصا لكان فاطمة۔ اگرے خوبی تہٕ اچھٲیی تہٕ حسن اگرے اکھ شخص آسہِ ہا، سُہ شخص آسہِ ہا سۄ خوبی ہُنٛد۔ اگرے کُنہِ شخصس منٛز کانٛہہ خوبی آسہِ ہا، کٲنٛسہِ شخصس ونو أسۍ، یہِ چھُ حسن، یہِ چھُ خوبی، سُہ شخص کُس آسہِ ہا؟ سُہ آسہِ ہا فاطمہ زہرا سلام اللہ علیہا۔ بل هي أعظم، بلکہ یِہے ٲس نہٕ، بلکہ عظیم ترین چھُ سۄے۔ إن ابنتي فاطمة خير أهل الأرض عنصرا وشرفا وكرما۔ میٲنۍ کوٗر فاطمہ زہرا چھِ خیر بشر عنصرا تہٕ شرفا تہٕ کرما، یعنی از لحاظ خلقت، از لحاظ شرف، از لحاظ کرم اللہ تعالیٰ سُنٛد اگر کٲنٛسہِ پٮ۪ٹھ چھُ، سۄ چھِ صرف فاطمہ زہرا سلام اللہ علیہا۔ بس تِکیٛازِ وقت چھُنہٕ کینٛہہ، بہٕ کرٕ اَکُے حدیث بیان۔ سُہ گوٚو امام حسن عسکری علیہ الصلوۃ والسلام سُنٛد۔ مگر مےٚ تَگہِ نہٕ اَتھ توضیح دِنۍ۔ میٲنۍ کٲم چھَنہٕ، میانہِ علمہٕ نٮ۪بر چھُ یہِ حدیث۔ مگر حدیث وَنہٕ بہٕ۔ حضرت امام حسن عسکری علیہ الصلوۃ والسلام چھُ، یعنی وُنیُک تام چھِ آمٕتۍ 11 امام۔ وۄنۍ چھُ امام حسن عسکری علیہ الصلوۃ والسلام فاطمہ زہراہس متعلق یہِ حدیث ونان، دپان، نحن حجة الله عليكم، أسۍ سٲری امام چھِو تۄہہِ پٮ۪ٹھ خۄدایہِ سٕنٛز حجت۔ مےٚ ووٚن نہ حظ، بہٕ نہ حظ دِمہٕ نہٕ توضیح اَتھ حدیثس کینٛہہ، تِکیٛازِ مےٚ تَگہِ نہٕ۔ أسۍ سٲری امام چھِو تۄہہِ پٮ۪ٹھ، تۄہہِ لُکن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز حجت۔ وفاطمة حجة الله علينا۔ تہٕ فاطمہ زہرا چھِ خۄداے سٕنٛز حجت اَسہِ پٮ۪ٹھ۔ أسۍ چھِو خۄداے سٕنٛز حجت تۄہہِ پٮ۪ٹھ، مگر اللہ تعالیٰ ہن چھِ اَسہِ پٮ۪ٹھ تہِ اَکھ حجت کٔرمٕژ تمام۔ سۄ کۄس چھِ؟ فاطمہ زہرا۔ یہِ فاطمہ زہرا یۄس حجت ٲس تمام امامن خٲطرٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یعنی یُس رشتہٕ اسہِ تہٕ امامن چھُ نا، سُے رشتہٕ اوس امامن تہٕ فاطمہ زہراہس۔ یِتھ پٲٹھۍ سٲری امام اسہِ پٮ۪ٹھ خۄداے سٕنٛدۍ حُجت چھِ، تِتھے پٲٹھۍ چھِ سارنٕے امامن پٮ۪ٹھ فاطمہ زہرا خۄداے سٕنٛز حُجت۔ حُجت چھَنہ؟ توے امام رضا علیہ الصلوۃ والسلامس نِش ییٚمہِ ساتہٕ فاطمہ زہرا سُنٛد ناو چھُ یِوان ہٮ۪نہٕ، امام رضا چھُ تھوٚد ؤتھِتھ کلس پٮ۪ٹھ اَتھٕ تھاوان۔ یوٗتاہ احترام چھُ پننہِ ماجہِ ہُنٛد کران۔ حضرت جواد اوس پنٕنۍ مۄٹھ بنٛد کران، پتہٕ اوس زٔمیٖنس پٮ۪ٹھ ترٛاوان، پتہٕ اوس دپان، "موجی، ژےٚ پٮ۪ٹھ کم کم ظُلم آیہِ کرنہٕ، بہٕ کِتھ پٲٹھۍ کرٕ برداشت؟" حضرت جواد نہٕ ہٮ۪کان ییٖتیٛاہ ؤری گُزرنہٕ پتہٕ برداشت کٔرِتھ۔ یہِ فاطمیہ چھُنہٕ عاشورہ کھۄتہٕ کم کینٛہہ۔ یِم ایام فاطمیہ چھِنہ، یِم چھِنہٕ عاشورہ کھۄتہٕ کم کینٛہہ۔ حضرت خامنہ ای صٲب ونان، دپان، یِتھ پٲٹھۍ عاشورُک دۄہ چھُٹی چھُو نا کران، دُکان چھُو نا بنٛد تھاوان، یِتھے پٲٹھۍ ٲسۍزیو فاطمہ زہرا سٕنٛدِ شہادت وِزِ تہِ چھُٹی کران۔ تَمہِ دۄہ ٲسۍزیو نہٕ کارٕبار کران کینٛہہ، مُنٲسِب نہ چھُنہٕ۔ امام حسین علیہ الصلوۃ والسلامس آسہٕ خۄدایَن کورِ دِژمٕژ، ہر کورِ ہُنٛد ناو اوسُن تھوٚومُت فاطمہ۔ تہٕ أکِس حدیثس منٛز ونان، اگر اللہ تعالیٰ مےٚ 100 کورِ تہِ دی نا، ہتوٕنی کورٮ۪ن ہُنٛد ناو تھاوٕ فاطمہ۔ یوٗتاہ اوس امام حسینس پننہِ ماجہِ ہُنٛد محبت، یوٗتاہ اوسُس پننہِ ماجہِ ہُنٛد محبت۔ از گٔے 75 دۄہ رسول خدا صلی اللہ علیہ وآلہ وسلمس ییٚمہِ دُنیا نیٖرِتھ۔ یِمن 75 دۄہن کِتھ پٲٹھۍ ٲس فاطمہ زہرا پننِس گرس منٛز روزان؟ اکھ نظر ترٛاوو۔ آیت اللہ وحید خراسانی ونان، دپان، ییٚمہِ ساتن کٲنٛسہِ انسانس اونٛگٕج چھےٚ نا پھٕٹان، أمِس چھُنہٕ قرار میلان کینٛہہ۔ اونٛگٕج حظ، اونٛگٕج ہٕنٛز اکھ أڈِج۔ آیت اللہ وحید خراسانی ونان، دپان، ییٚمہِ ساتن أکِس انسانس اتھٕ چہِ اونٛگجہِ ہٕنٛز أڈِج چھِ پھٕٹان، أمِس چھُنہٕ قرار میلان کینٛہہ۔ کٔرۍتو تصور فاطمہ زہرا، ییٚمِس پہلوِ مبارکہٕ تمام أڈجہِ آسَکھ پھٕٹرایمژ۔ یہِ کِتھ پٲٹھۍ آسہِ ہا شاہ کھالان تہٕ والان؟ یہِ کِتھ پٲٹھۍ آسہِ ہا شاہ کھالان؟ تِکیٛازِ ییٚمِس اِنسانَس پہلوِ مُبارکہٕ چہِ أڈجہِ آسَن پھٕچمَژٕ، أمِس چھُ شاہ کھالُن تہٕ والُن تہِ بَڑٕ سخت۔ أمۍ سٕنٛدِ خٲطرٕ شاہ کھالُن سخت۔ مگر فاطمہ زہرا سلام اللہ علیہا روٗز 75 دۄہَن زِندٕ۔ علامہ امینی دَپان، علامہ امینیَس نِش ییٚمہِ ساتَن فاطمہ زہرا سُنٛد ناو اوس نا یِوان ہٮ۪نہٕ، پَتہٕ اوس زار زار وَدان، تھر تھر لرزٕ اوسُس اَژان۔ أمِس ٲسۍ سٲری سوال کران، ہتہٕ حظ تۄہہِ کیٛازِ یوٗتاہ لرزٕ، یہِ تھر تھر کیٛازِ چھُ اَژان؟ وَنان اوس نہٕ کٲنٛسہِ۔ پَتہٕ ییٚمہِ ساتَن أکۍ شاگردَن ووٚننَس، دوٚپنَس، بہٕ وَنَے اَمیُک راز، مگر ییٖتِس کالَس بہٕ زِندٕ چھُس، یہِ راز ؤنۍ زِ نہٕ کٲنٛسے۔ دوٚپنَس، اَکہِ لَٹہِ گوس مدیٖنہٕ، مدیٖنَس منٛز گوس تَتھ گَرٕ چہِ جایہِ، ییٚتٮ۪تھ فاطمہ زہرا سُنٛد گَرٕ اوس۔ تَتہِ بوزَم وٕنہِ تہِ فاطمہ زہرا سٕنٛز تِم صدا، تِم وَدنٕچ آواز، تِم صدا۔ فاطمہ زہرا ییٚمہِ ساتَن وۄتھان ٲس، ییٚمِس فاطمہ زہراہَس پہلوِ مُبارکہٕ چہِ أڈجہِ آسہٕ پھٕچمَژٕ، یہِ کِتھ پٲٹھۍ آسہِ ہا وۄتھان؟ أمۍ سٕنٛدِ خٲطرٕ کوٗتاہ سخت اوس وۄتھُن۔ اس لیے علامہ امینی دپان، فاطمہ زہرا ٲس تمہِ ساتن لبن تھپہٕ کران، پتہٕ ٲس تھوٚد وۄتھان۔ عصا ڈکوِتھ ٲس پکان۔ فاطمہ زہرا ہیٚکہِ ہا نہٕ پٔکِتھ، ییٖتِس کالس نہٕ عصا ڈکوِ۔ 18 ؤرین ہٕنٛز مستوٗر، مگر عصا ڈکوِتھ پکان۔ از چھُ فاطمہ زہرا سٕنٛدِ راحتُک دۄہ۔ از گٔے راحت، مگر مُصیٖبت کٔمۍ وٕچھ؟ یِم سٲری مُصیٖبت یِم 75 دۄہن ٲسِن نا وٕچھمٕتۍ، یِم ٲسِن بڑٕ آرام سان برداشت کٔرمٕتۍ۔ یِم ٲسِن نہٕ حضرت علیَس تہِ بٲومٕتۍ کینٛہہ۔ حضرت علی اوسُس نہٕ کانٛہہ زخم ہوومُت کینٛہہ، کانٛہہ دود اوسُن نہٕ بوومُت کینٛہہ۔ از ییٚمہِ ساتہٕ حضرت علی چھُنہ غسل دِوان، از چھُ وٕچھان یِم سٲری زخم، از چھُ وٕچھان پہلوی مبارک شکست سپدیومُت، از چھُ وٕچھان بازوی مبارکس ورم۔ حضرت علی چھُ زار زار ودان۔ تاریخس منٛز چھِ ترٛےٚ غسل دِنہٕ وٲلۍ، یِمو غسل ترٛٲیِتھ ودُن شروع کوٚر۔ ترٛےٚ غسل دِنہٕ وٲلۍ چھِ۔ اکھ غسل دِنہٕ وول چھُ امام باقر علیہ السلام۔ ییٚمہِ ساتہٕ پننِس مٲلِس حضرت سجاد علیہ الصلوۃ والسلامس غسل دیُتُن، غسل دِوان دِوان ییٚمہِ ساتہٕ اکہِ لٹہِ پھُرُن، پُشتہِ مُبارکس پٮ۪ٹھ پیٚیَس نظر، وٕچھن زخم چھِ وٕنہِ تہِ، کربلٕکۍ زخم ٲسۍ وٕنہِ تہِ۔ حضرت باقر یہِ بانہٕ تراوان پتھر، زار زار ودان۔ گۄڈٕنیُک نفر اوس حضرت باقر، اکھ نفر چھُ حضرت باقر علیہ السلام۔ دوٚیِم شخصیت چھُ اوس پاے غسل دِوان دِوان ییٚمۍ انتہٲیی ووٚد کۄس ٲس؟ دوٚیِم نفر ییٚمۍ غسل دِوان دِوان ووٚد نا، سُہ ٲس جناب زینب سلام اللہ علیہا۔ تٔمۍ کٔمِس دیُت غسل؟ تٔمۍ دیُت شام کِس بٲنٛدۍ وانس منٛز حضرت سکینہس غسل۔ ییٚمہِ ساتہٕ حضرت سکینہس غسل اوس دِوان، اکہِ لٹہِ کوٚرُن سوال حضرت سجادس، دوٚپنس، "اے سجاد، ییٚمِس سکینس دِما یِتھے پٲٹھۍ غسل کِنہٕ أتھۍ لباسس منٛز دِمس؟ تِکیازِ ییٖتیٛاہ زخم چھِس، ییٖتیٛاہ تباہ چھِس، ییٖتیٛاہ کوڑ ٲس رٔٹمٕتۍ حضرت سکینہ۔" عزادارو، ترٛیٚیِم شخصیت ٲس از امیر المومنین، خیبر کشا، فاتح خیبر، مشکل کشا۔ مشکل کشان ییٚمہِ ساتہٕ از غسل دِوان دِوان اتھٕ لوٚگُس نا پہلوی مبارکس، وٕچھُن پہلوی مبارکٕچ أڈجہِ چھِ سارے پھٕچمژٕ، وٕچھُن بازوی مبارکس چھُ ٹاس آمُت، ورم چھُ کوٚرمُت بازوی مبارکن۔ حضرت علی علیہ الصلوۃ والسلام کیٛاہ وٕچھان؟ پتہٕ قمپانی چھُ اکھ بوٚڑ بارٕ آیت اللہ، اکھ مرجع تقلید اوس۔ أمِس آو سوال کرنہٕ، دوٚپُس، "اَسہِ حض چھُ بوٗزمُت، ییٚمہِ ساتہٕ حضرت فاطمہ زہرا در و دیوارس درمیان آیہِ، اتھ دروازس اوس اکھ کیُل، اتھ حض اوس اکھ کیُل۔" چھا میٲنۍ موج ژھۄپہٕ کٔرِتھ؟ حضرت علی علیہ الصلوۃ والسلام ونان بیت الاحزانس منٛز، شیخ عباس قمی روایت نقل کران، دپان، "بندِ کفن کھلے"، حضرت زہران کٔڑۍ پنٕنۍ اتھٕ، "اے حسین، ژٕ چھُکھا ودان؟" حضرت زہرا ما آسہِ ہا پننِس حسینس ونان، "حسین، بہٕ نہ روزے نہٕ مدینس منٛز، ییٚمہِ ساتہٕ ژٕ کربلا گژھکھ، بہٕ یِمے کربلا۔ ژٕ ییٚمہِ ساتہٕ گُرِ پٮ۪ٹھ بیٚہکھ، بہٕ آسے تَمہِ ساتہٕ۔ ژےٚ ییٚمہِ ساتہٕ شمر خنجر آسی، ییٚمہِ ساتہٕ گلوی مبارک جدا آسی کران، اے حسین، بہٕ آسے تَمہِ ساتہٕ تہِ کربلاہس منٛز، بہٕ آسے سۭتۍ سۭتۍ۔" جنازٕ آو تُلنہٕ۔ پاے چھو، رسول خدا صلی اللہ علیہ وآلہ وسلمس ٲس اَکٕے کوٗر۔ أمِس کورِ ہٕنٛدِس جنازس منٛز کٔژ نفر ٲسۍ؟ رٲتھ کِتھ انہِ گٔٹِس منٛز آیہِ رسول خداے سٕنٛدِ کورِ ہُنٛد جنازٕ کڑنہٕ۔ فقط 14 نفر ٲسۍ یہِ جنازٕ تُلنس منٛز۔ حسن تہٕ حسین اوس برونٛہہ برونٛہہ پکان۔ اکہِ لٹہِ چھُ حضرت امام علی علیہ الصلوۃ والسلام ونان حضرت حسن، "حسن ٹھٔہر، حسن ٹھٔہر۔" دوٚپنَس، "کیٛازِ بابا؟" دوٚپنَس، "مےٚ چھِ پٔتۍ کِنۍ کٔمِس تام سٕنٛز یِنٕچ آواز یِوان۔" حسن مجتبیٰ چھُس دَپان، "بابا، یہِ چھِ میٛٲنۍ بیٚنہِ حضرت زینب کبریٰ یِوان۔" دوٚپنَس، "ٹھٔہر، گۄڈٕ نِن پنٕنۍ بیٚنہِ زینب کبریٰ واپس پنُن گرٕ، پتہٕ پکناوو حضرت زہرا سُنٛد توبوٗت۔ گۄڈٕ نِن فاطمہ، گۄڈٕ نِن زینب کبریٰ واپس۔" بہٕ دَپہَس امیر المومنینس، دَپہَس، "مولا، ژےٚ نہ حض چھُے نہٕ گوارٕ گژھان۔ رٲتۍ ہُنٛد انہِ گوٚٹ چھُ، مدیٖنہٕ چھُ، مٲلۍ سُنٛد سایہِ چھُ، باین ہُنٛد ساتھ چھُ، مگر ژےٚ چھُے نہٕ توتہِ گوارا گژھان، زینب گٔژھ آسٕنۍ یِوان۔ مگر یہِ حض یِکھ نش بازارِ شام، وٕچھکھ نا دُشمنن ہٕنٛدِس گیرس منٛز یِم بٲغی ٲسۍ نعرٕ دِوان۔ بہٕ چھَکھ نہ جناب زینب، بہٕ چھَکھ نہ۔ جناب زینبس نہٕ کانٛہہ بُرقہٕ، جناب زینبس نہٕ کانٛہہ پردٕ، پردٕ وغٲر، بُرقہٕ وغٲر، نیزٕ چھِ سرن پٮ۪ٹھ، یِمنٕے سرن درمیان چھِ بے کجاوٕ اوٗنٹن پٮ۪ٹھ چٲنۍ کوٗر حضرت زینب یِوان پکناونہٕ شام کِس بازرس منٛز۔ توبوٗت واتنووُکھ، توبوٗت واتنووُکھ قبرِ تام، ییٚتہِ جایہِ نہ دفن اوس کرُن۔ حضرت علی علیہ الصلوۃ والسلامن کھٔنۍ فاطمہ زہراہس خٲطرٕ 40 قبر۔ یہِ تہِ چھِ فاطمہ زہرا سٕنٛز مظلوٗمیت۔ یہِ 40 قبر کیازِ آیہِ کھننہٕ؟ ییٖژاہ مظلوٗم ٲسا فاطمہ زہرا؟ أمۍ سٕنٛز نِشابرِ ہُنٛد نِشان گژھِ نہٕ روزُن کینٛہہ۔ آز ییٚمہِ ساتن یِم زوار چھِنہ گژھان مدیٖنہٕ، پتہٕ چھِ یژھان فاطمہ زہرا سٕنٛز قبر ژھانٛڈٕنۍ، دپان چھِ گرا ہور گژھان، گرا ییٚتٮ۪تھ زیارت کرا، گرا جنت البقیع، گرا رسول سٕنٛدِ قبرِ نِش۔ کوٚت کوٚت گژھن فاطمہ زہرا سلام اللہ علیہا سٕنٛز قبر ژھانٛڈنہِ؟ ییٚمہِ ساتن یہِ قبر کھٔنۍ، وۄنۍ چھِ یتھ قبرِ منٛز ترٛاوُن۔ قبرِ منٛز ترٛاونہٕ خٲطرٕ گژھن زٕ نفر آسٕنۍ، اکھ چھُ رٹان، پِلناوان، بیٛاکھ چھُ رٹان تہٕ دفن کران۔ پنُن چھُ اتہِ حسن تہٕ حسین، یِم چھِ کٔمۍ سٕنٛدۍ، باقی چھِ سٲری نامحرم۔ حضرت علی علیہ الصلوۃ والسلام کِتھ پٲٹھۍ کرِ دفن حضرت زہراہس؟ ییٚمہِ ساتن واتان چھُنہ قبرِ بٔٹھِس پٮ۪ٹھ، آواز چھُ دِوان قبرِ کُن، یا رسول اللہ، وَلہٕ حض، یہِ حض رَٹُن حض پَنُن کوٗر، فاطمہ زہرا رَٹُن۔ اورٕ چھَس آواز یِوان، اے علی، وَلہٕ کَرُن مےٚ امانت پَنٕنۍ حوالہٕ۔ جزاکم اللہ۔ بس مۄکلو مےٚ، تُہٕنٛز زحمت مۄکلٲو۔ مگر آز حض چھُ وَدنُک دۄہ۔ آز چھُ وَدنُک دۄہ۔ آز ؤدِو نا، بس یہِ وَدُن روزِ تُہُنٛد باقی۔ ییٚمہِ ساتہٕ یِوان چھَس آواز، حضرت علی علیہ الصلوۃ والسلام چھُ دَپان، یا رسول اللہ، امانت پَنٕنۍ رَٹھ حض، مگر مےٚ نہ حض دٔپۍ زِ نہٕ امانتس منٛز چھَم خیانت کٔرمٕژ۔ فاطمہ زہرا نہ حض چھے آرام سان حض رٔٹۍ زَن۔ أمِس حض چھِ پہلوِ مبارک شکست سپدیومُت۔ أمِس حض چھِ بازوِ مبارکن ورم گوٚمُت۔ أمِس حض چھِ بدن مبارک زخمی۔ آرام سان حض رٔٹۍ زَن۔ آرام سان حض رٔٹۍ زَن۔ اَمہِ پتہٕ حضرت علی علیہ الصلوۃ والسلام چھُنہ فاطمہ زہراہس حوالہٕ کران قبرِ، پتہٕ چھُ قبرِ ونان، دپان چھُس، اے فاطمہ، ژےٚ ہووُنُتھ نہٕ مےٚ کِہیٖنۍ، ژےٚ ووٚنُتھ نہٕ مےٚ کٕہٕنۍ، ژےٚ بووُتھ نہٕ مےٚ کانٛہہ رازا، ژےٚ کوٚرُتھ یوٗتاہ صبر، ژےٚ ووٚنُتھ نہٕ مےٚ کِہیٖنۍ، مگر پننِس بابس ؤنۍ زِ، پننِس بابس ؤنۍ زِ، مےٚ کِتھ پٲٹھۍ آو حق غصب کرنہٕ۔ پننِس بابس ؤنۍ زِ، مےٚ کِتھ پٲٹھۍ آیہِ رازٕ کرنہٕ۔ پننِس بابس ؤنۍ زِ، دروازٕ کِتھ پٲٹھۍ آو زالنہٕ۔ پننِس بابس ؤنۍ زِ، طبنجہِ کِتھ پٲٹھۍ آو لگاونہٕ۔ پننِس بابس ؤنۍ زِ، پہلوِ مبارکٕچ أڈجہِ کِتھ پٲٹھۍ آیہِ پھٕٹراونہٕ۔ ألا لعنة الله على القوم الظالمين۔ دِیِو نا یا حسین کٔرِتھ اکھ اکھ دۄب سیٖنَس۔ جناب زہرا سٕنٛدِ دۄکھ لدٕ۔ یِتھ کٔنۍ وَنہِ جناب زہرا پننِس بابس، پیش آو کیٛاہ فاطمہ۔ احمر گوٚو، پیش آو کیٛاہ فاطمہ۔ یہِ ؤنۍزیو یہِ طوٗفان چھُنا۔ زمانہ حضرت زہرا۔ زہرا سٕنٛدۍ مظلوٗم۔ امیر المومنین۔ بہٕ لگے۔